چھُ ونٛدس آسان وُشُن آب اَسہِ۔ سانہِ مسجد چھِ اکھ چیٖز اللہ تعالیٰ ہن عنایت کوٚرمُت، ییٚتہِ چھُ غسل خانہن تہِ، بیت الخلاہن تہِ، یُتھ چھُنہٕ ڈسٹرکس منٛز کُنہِ جایہِ چھُنہٕ یُتھ انتظام یُتھ سانہِ مسجد منٛز چھُ۔ الحمدللہ، اَسہِ سارنٕے مُقتدین مُبارک۔ سٲنِس اوقاف کمیٹی تہِ مُبارک، یِمو یہِ ییٚتھس یہِ فیسلٹی تھٲو، یہِ چھَنہٕ کُنہِ جایہِ۔ اچھا، یہِ کَرِ گۄڈٕنٮ۪تھ ہُتھس پننِس بیت الخلاہس منٛز گژھِ، یُس بۄنہٕ کَنہِ اَسہِ بیت الخلا بنومُت چھُ، یَتھ زَن وَنان چھِ باتھ روٗم، لیٹرِن پویِنٹ۔ توٚتھس گژھِ یہِ، یہِ کَرِ کلوک، کیٛاہ کَرِ؟ پَتہٕ أمِس لۄکُٹ پِشاب آسہِ آمُت یا بوٚڑ پِشاب آسہِ آمُت، اگر اَتہِ میٚژِ ڈَبہٕ اوس مُہیا، تیٚلہِ چھِ أمِس میٚژ پٲراوٕنۍ گۄڈٕ۔ کیٛاہ چھِ؟ ییٚلہِ یہِ فارغ گوٚو، أمِس پِشاب درٛوٚس گوٚو، یہِ گوٚو فارغ۔ وۄنۍ چھُ أمِس یا کَرُن آب استعمال، نَتہٕ چھَس کَرٕنۍ میٚژ۔ میٚژِ ہِنٛز جایہِ چھِ أمِس میٚژٕے کَرٕنۍ استعمال، آبچہِ جایہِ چھَس کَرٕنۍ آبٕے استعمال۔ کَتھ آیا سَمٕجھ؟ میٚژِ ہِنٛز جایہِ چھَس کَرٕنۍ میٚژٕے استعمال، آبچہِ جایہِ چھَس آبٕے کَرُن استعمال۔ دۄشوَے چیٖز چھِ درٛوٚس۔ دۄشوَے چیٖز چھِ درٛوٚس۔ کَتھِ میٛانہِ تھٲیزیو خیال۔ اگر اَتہِ میٚژِ ڈَبہٕ اوس، تیٚلہِ چھِ أمِس گۄڈٕ میٚژ پٲراوٕنۍ، کیٛازِ یہِ چھُ سۄنَتھ۔ میٚژ پٲراوٕنۍ چھِ سۄنَتھ۔ اگر أسۍ ایگزام دیٛاوناوان چھِنہٕ لٔڑکہٕ، مثال وَنہٕ بہٕ اَتھَس اَکھ کَتھ، اگر أسۍ ایگزام چھِنہٕ کانٛہہ لٔڑکہٕ دیٛاوناوان پَنُن بَچہٕ، دَپان چھِ یہِ گوٚژھ وۄنۍ پاس نیرُن۔ أمِس چھِ 50% مارکس پاس، 50% مارکس چھِ أمِس پاس۔ اگر أمِس 45% آو، یہِ گوٚوا پاس؟ أمِس پیٚیہِ 5 مارکس۔ کٔژ مارکس؟ اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز چھُ سُے قبوٗل، ییٚمِس باتھ روٗمس منٛز سٲری سۄنت برابر گژھن، غسل خانس منٛز سٲری سۄنت برابر گژھن، سٲری فرٲیض برابر گژھن، سٲری مستحبات برابر گژھن، أمِس میلے 50% مارکس۔ کٔژ میلے؟ اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز میلے أمِس 50% مارکس۔ خبر اللہ تعالیٰ ہن ما آسہِ أمِس أتھۍ دۄہس منٛز موت تھوٚومُت قٕسمتس۔ اگر أمِس 5 مارکس پیٚیہِ، یہِ گوٚو فیل۔ اگر أمِس یِم 5 مارکس تہِ آے، یہِ گوٚو اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز پاس، یہِ گوٚو کامیاب۔ پتہٕ اگر گُزریو، یہِ گُزریو موٗمِن۔ کیٛاہ گُزریو؟ موٗمِن۔ کیٛازِ أمۍ ٲسۍ اَمہِ برونٛٹھ سٲری سۄنت پٲلمٕتۍ۔ اَتھ چھُ مسلہٕ، ییٚتھس میٚژِ ڈَبہٕ آسہِ، تَتھس چھِ میٚژ کَرٕنۍ استعمال۔ یہِ چھُ بوٚڑ، یہِ چھُ سۄنت، یہِ چھِ میٚژ ہیٚنۍ سۄنت۔ ترٛےٚ پھٔلۍ چھِ ہیٚنۍ پٔتمِس جگہس، بٔڑِس جگہس۔ گۄڈٕ چھُ کَرُن پٔتمِس جگہس میٚژِ پھوٚل استعمال۔ کَتھ تھٲیزیو خیال، تھٲیزیو۔ گۄڈٕ چھُ تھاوُن پٔتمِس جگہس، بٔڑ پِشاب کِس جگہس ہیٚنۍ ترٛےٚ پھٔلۍ میٚژ۔ کٔژ میٚژ؟ ترٛےٚ پھٔلۍ میٚژ۔ پتہٕ چھِ ہیٚنۍ بۄنمِس لۄکٹہِ پِشاب کِس جگہس ترٛےٚ پھٔلۍ میٚژ۔ کٔژ پھٔلۍ؟ ترٛےٚ پھٔلۍ میٚژ۔ اگر أمِس باسیو مےٚ گوٚو بڑِ پِشابُک جگہ پاک، لہنیار ژوٚل مےٚ میٚژِ سۭتۍ، تیٚلہِ چھَنہٕ پتہٕ ترٛیٚیِمہِ علاوٕ ہیٚنۍ کینٛہہ۔ اگر أمِس باسیو بۄنِم جگہ گوٚو مےٚ صاف، مےٚ چھُنہٕ وۄنۍ پِشاب اَتھ، یہِ ہسا یہِ، پکان بیٚیہِ کینٛہہ، تیٚلہِ چھُ أمِس بیٛاکھ پھوٚل ہیوٚن، تیٚلہِ چھِ ترٛیٚیہِ پھٔلۍ سۄنت، ترٛےٚ پھٔلۍ چھِ سۄنت۔ اَمہِ پتہٕ چھُ أمِس آب چھاوُن۔ کیٛاہ چھُس؟ آب چھاوُن۔ استنجا، یَتھ وَنان چھِ أسۍ استنجا، طہارت۔ طہارتس فرمو آقائے نامدار حضرت محمد عربی صلی اللہ علیہ وسلم، فرمووُکھ، "الطہور شطر الایمان۔" ییٚمۍ پٲکی کٔر حٲصِل نٮ۪مازِ خٲطرٕ، کُنہِ تہِ عبادتہٕ خٲطرٕ کٔرٕن گۄڈٕ پٲکی حٲصِل غسل خانہٕ منٛز، تٔمِس کوٚر اللہ تعالیٰ ہن نٮ۪صٕف ایمان عطا۔ کوتاہ فٲیدٕ چھُ؟ پتہٕ چھُس نٮ۪صفٕے ژھانڈُن۔ نٮ۪صف کوٚرُس اللہ تعالیٰ ہن عطا۔ الطہور شطر الایمان، نٮ۪صف ایمان کوٚرُس اللہ تعالیٰ ہن عطا۔ گۄڈٕنٮ۪تھ کرٕ بہٕ گُزٲرِش، اگر اَسہِ نٮ۪مازِ 5-10 مِنٹ علاوٕ گٔے، تَتھ چھا مےٚ اِجازت؟ أسۍ کرو مُکمل ییٚتھس، وٕنکیٚس چھِو تُہۍ سٲری ییٚتھی۔ مےٚ دیٖزیو اِجازت، کیٛازِ پتہٕ گژھِ نہٕ کرُن کَتھ، دَپُن گژھِ ژیر گوٚو یا کینٛہہ گوٚو۔ یہِ چھِ مےٚ پَنٕنۍ مسجد، بہٕ چھُس ییٚتیُک مُقتدی، یہِ چھُ مےٚ اِمام صٲب، بہٕ چھُس اَتہِ پٲلۍ مٔشیٖد منٛز اِمامت کران۔ تَتہِ اگر مےٚ کَرِ تہِ کانٛہہ اِنکار، تَتہِ چھُ حق بُجٲنی۔ مگر ییٚتہِ چھُس بہٕ ایز مُقتدی، بہٕ چھُس ییٚمہِ مسجدِ ہُنٛد اَکھ حِصہٕ۔ بہٕ چھُسو تۄہہِ گُزٲرِش کران، مےٚ دیٖزیو تِم 10-15 مِنٹ۔ اگر مےٚ ژیر گوٚو، چھُ اِمام صٲب دَپان، "مرحبا"، میون اِمام صٲب دَپان، "ژےٚ چھُے اِجازت، شُکُر الحمدللہ۔" تہٕ بَس، کیٛازِ پَتہٕ چھُ، اگر فِتنٕچ کَتھ ؤژھ، تیٚلہِ چھُ مجلِس ہُنٛد مَزٕ راوان، تیٚلہِ چھُنہٕ مَزٕ یِوان۔ اَسہِ گژھِ مَزٕ روزُن، أسۍ گژھو کامیاب گژھُن۔ پَگاہ گژھِ اَسہِ اسلام آباد ڈسٹرکٹ پٮ۪ٹھ یی یور کانٛہہ تعزیتَس، کانٛہہ گُزرِ، سُہ یی ڈسٹرکٹ اسلام آباد پٮ۪ٹھ تعزیتَس۔ سُہ گژھِ وَنُن، سُہ گژھِ نہٕ وَنُن نوگامٕکۍ توبہ، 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 نوگامٕکیو اَن پَڑھ۔ نوگامٕکیو، تِمن نا توٚگ مٲلِس غسلٕے دیُن، کورِ توٚگ نہٕ ماجہِ غسلٕے دیُن، سُہ گژھِ نہٕ وَنُن یہِ۔ أسۍ ہیٚچھو اِنشاءاللہ، چھُ اِمام صٲب اَسہِ وٕنۍ فرماوان، قبرِ بٔٹھِس ترٛاوو کھور، توٚتام چھُ اَسہِ۔ اچھا، أمۍ کٔر کٲم، نبی کریم صلی اللہ علیہ وسلمو فرمو، "الطہور شطر الایمان۔" پٲکی ہسا چھو نٮ۪صٕف ایمان۔ تَمہِ پتہٕ فرمووُن بیٛاکھ حدیث مبارک، آقائے نامدار حضرت محمد عربی صلی اللہ علیہ وسلمو فرمووُکھ، "لا تقبل الصلاة لا تقبل الصلاة، توٚتتھ تامَتھ چھَنہٕ کٕہٕنۍ عبادت قبوٗل۔ لا، چھیی نہٕ۔ تقبل، قبوٗل، صلاة، توٚتتھ تام۔ توٚتتھ تامَتھ چھَنہٕ کٕہٕنۍ اللہ تعالیٰ سٕنٛز عبادت قبوٗل۔ الا بالطہور، یوٚتتھ تامَتھ نہٕ گۄڈٕ پٲکی کَرِ حٲصِل۔ وۄنۍ کوٚت وٲتۍ أسۍ؟ استنجا خانَس منٛز۔ کَتہِ حظ وٲتۍ؟ کوٚر وۄنۍ اَسہِ استنجا۔ استنجا کَمہِ آیہِ چھُ کَرُن، یَتھ تھٲیزیو خیال۔ استنجا چھُ کَرُن اَسہِ اَمہِ آیہِ، اَسہِ چھُ تُلُن آبہٕ جگ، اَسہِ چھُ ترٛاوُن کھوٗر اَتھ یَپٲرۍ۔ پیٚٹھۍ چھُ رَٹُن آبہٕ جگ۔ کیٛاہ چھُ رَٹُن؟ آبہٕ جگ۔ چھاوُن چھُ اَسہِ آب گۄڈٕ پٔتمِس جگہَس۔ کَتھ جگہَس؟ پٔتمِس جگہَس، پَتہٕ برٛونٛٹھمِس جگہَس۔ اَتھ چھُ ترتیٖب، طریٖقہٕ۔ اور پَتہٕ چھِ کَرٕنۍ کٲم، آب کِتھ پٲٹھۍ چھُ چھاوُن؟ اَسہِ چھِ ییٚتہِ حظ آسان یہِ ریٖڑھ کی ہڈی چھَنہ اَسہِ پٮ۪ٹھ وَسان یہِ۔ یَتھ حظ أسۍ رٮ۪کہٕ ریٖڑھ وَسان وَنان چھِ۔ یہِ چھِ ییٚتہِ تھَس یَتھ ساینٕچ جایہِ گژھان اینڈ۔ کَتہِ حظ؟ کَتہِ تھٲیزیو خیال۔ یہِ چھُ شریعت، دیٖن تہٕ مذہب۔ اَسہِ رَٹہِ پَگاہ اللہ تعالیٰ روزِ محشرَس منٛز، تُہۍ ٲسِو اِمام صٲب۔ یِتھ پٲٹھۍ کَرِ اللہ تعالیٰ اِمام صٲبَس ہَتھ کَڑِ۔ یِتھ پٲٹھۍ پَتھ کُن۔ دَپٮ۪س، اے اِمام صٲبا، ژٕ اوسکھا رۄپیَس 15,000 ہٕنٛدِ خٲطرٕ کران پَنُن پان مشہوٗر، کِنہٕ ژٕ اوسُکھ لوٗکھ ہیٚچھناوان؟ اِمام صٲب وۄتھٮ۪س یورٕ، بارِ اللہ خۄدایا، ژٕ وَن حظ ییٚمِس، بارِ اللہ خۄدایا، ژٕ وَن حظ ییٚمِس، یِم حظ چھِ مےٚ زٕ فرشتہٕ گواہ۔ مےٚ حظ چھُ تِمن ووٚنمُت، مےٚ حظ چھُ تِمن نکھٕ بور ووٚنمُت۔ تَتہِ پھٔرۍ پوٚز، وتکلمنا ایدیہم وتشہد ارجلہم۔ یِم اَتھٕ وَنن پانے، اہن حظ بارِ اللہ خۄدایا، یِتھ پٲٹھۍ حظ اوسُکھ پٲے پٲے وَنان، پٲے پٲے حظ اوسُکھ ہاوان۔ یَتھ وۄنۍ، یَتھ آسہِ کُلُف، یہِ آسہِ بنٛد۔ وتشہد ارجلہم، یِم کھور دِن گوٲہی۔ مےٚ اوسا نٮ۪مازِ کُن، اہن حظ۔ أمِس حظ ٲس تڑپ آسان اِمام صٲبَس، ہُتہِ چھَم لُکہٕ ہَتھ پرٛاران، مےٚ پھٕٹہِ جماعت، تَتہِ وۄتھٮ۪م حلہٕ، تَتہِ وۄتھٮ۪م۔ أمِس حظ ٲس تڑپ آسان، مےٚ گوٚژھ نہٕ تَتہِ حلہٕ وۄتھُن، مےٚ گوٚژھ نہٕ جماعت گژھٕنۍ ضایع۔ أمۍ حظ ووٚنمُت چھُ بارِ اللہ خۄدایا، تَتہِ آسہِ نہٕ داستان تہٕ پاستان۔ بہٕ حظ یوٚتَس گُلزار صٲب، مےٚ وَنن بۄنہٕ مٔشیٖد وٲلۍ، ژےٚ چھے سٲرٕے پَتہ۔ نہ، تَتہِ چھُ خۄدایَس پَتہ، أمِس چھا یہِ، أمۍ چھا یہِ ہومُت کِنہٕ أمۍ چھا دُنیاہَس ہومُت کِنہٕ أمۍ چھُ، یہِ ہسا یہِ، فی سبیل اللہ کٲم کٔرمٕژ۔ بہرحال، وۄنۍ کِتھ پٲٹھۍ مےٚ کیٛاہ ہوو؟ ریٖڑھ کی ہڈی چھِ ییٚتھَس اینڈ گژھان۔ تُہۍ وٕچھِو پانَس، وٕچھِو تُہۍ، ییٚتھَس چھُ اَتھَس پھوٚل، لاسٹُک پھوٚل، یہِ چھِ پٮ۪ٹھ وَسان أڑِج، تَلہٕ کَنہِ چھُ اَتھ چوٗنٛت۔ اَتہِ پٮ۪ٹھ چھُ کَرُن استنجا شروٗع یُکُن، برونٛٹھ کُن، کُکُن؟ برونٛٹھ کُن۔ یِم تہِ بال چھِ اَتھ ایریاہَس منٛز، یِم تہِ مستہٕ وال چھِ اَتھ ایریاہَس منٛز، یِمَن ہٕنٛدِس موٗلَس منٛز گژھِ آب گژھُن تَر، یِم مستہٕ وال گژھن چھَلنٕے۔ کیٛاہ گژھن؟ پاک گژھِ، دِل گژھِ دیُن گوٲہی، مےٚ ژوٚل اَتھ جایہِ لیہنیار۔ پٔتمِس جگہس حظ، بٔڑِس پِشاب کِس جگہس ژوٚل مےٚ لیہنیار۔ پتہٕ چھُ واتُن برٛونٛہمِس جگہس۔ برٛونٛہمِس جگہ کِس پِشاب جایہِ چھِ أنٛدۍ أنٛدۍ اَتھ مال، وال حظ، مستہٕ وال، نجاست چھِ وَنان تَتھ۔ تِمن مستہٕ والن گژھِ سارنٕے آب واتُن موٗلس موٗلس، رُمس رُمس۔ ہوٚش ہوٚش گژھِ نہٕ جگہ روزٕنۍ کینٛہہ تہِ، تیٚلہِ آو أمِس استنجا۔ استنجا کرُن چھُ وٲجِب۔ کیٛاہ چھُ؟ وٲجِب چھُ وضوَس منٛز۔ اگر نہٕ استنجا کوٚرُن، وضو آوٕے نہٕ۔ کیٛاہ چھُ وۄنۍ یہِ؟ وٲجِب۔ گوٚو نا اَسہِ پاک، یۄس اَسہِ میٚژ ٲدۍ ہیٚژمٕژ چھِ، سۄ گژھِ یِنۍ چھلنہٕ پوٗرٕ۔ سٲری، مطلب، جگہ گژھِ گژھُن بالکل صاف۔ اَتھ یُس جگہس لیہنیار چھُ، اَتھ چھُ اَتھٕ سۭتۍ یِمو ترٛیٚیو أنٛگجو سۭتۍ دیُن پھش، یہِ أنٛگٕج چھِ رَٹٕنۍ یِتھ پٲٹھۍ۔ یہِ چھِ تھٔزٕے پَہَن رَٹٕنۍ، یہِ چھِ والٕنۍ یَتھ نالہِ منٛز۔ اگر أمِس باسیو یَتھ اَتھَس لیہنیار ژوٚل، یہِ چھُ دیٖن تہٕ مذہب سون۔ مےٚ ژوٚل یہِ لیہنیار اَتھ جایہِ، تیٚلہِ گٔے بَڑِ پِشابٕچ جگہ پاک۔ اگر أمِس باسیو یَتھ جایہِ ژوٚل مےٚ لیہنیار، تیٚلہِ گٔے أمِس لۄکٕٹۍ جگہ جاے پاک۔ أمۍ پوٚر وٲجِب، أمِس آو استنجا، أمِس آو استنجا۔ پَتہٕ چھِ اَسہِ کَرٕنۍ کٲم، پَتہٕ چھِ پھٕٹراوُن اَسہِ۔ گۄڈٕنٮ۪تھ چھِ وضوٗ برونٛٹھ اَسہِ کَرٕنۍ، یِژھ گَرِ أسۍ طہارت ہٮ۪مو کَرُن، تَمہِ ساتہٕ پَرو أسۍ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کیٛازِ اعوذ باللہ تہٕ بسم اللہ وَرٲے اگر أمۍ نہٕ پوٚر نہٕ یہِ، تیٚلہِ آو نہٕ أمِس وضوٗ۔ یَتھ تھٲیزیو خاص خیال۔ گوٚو یہِ۔ پَتہٕ پھٕٹرٲے اَسہِ اَتھٕ بسم اللہ العلی العظیم والحمد للہ علی دین الاسلام والاسلام الحق کفر باطل۔ اَتھ چھِ نیت۔ ییٚمہِ اَتھٕ سۭتۍ چھُ تُلُن آب، ترٛاوُن چھُ یَتھ اَتھَس۔ بیٚیہِ زٕ، بیٚیہِ ترٛےٚ۔ چھَلُن چھُ اَتھٕ، یۄس یہِ أڑِج چھِ ییٚتھَس، اَمِچ دٔر پَہَن۔ ییٖژ ہَن چھُ اَتھٕ چھَلُن۔ یِمَن زالٮ۪ن منٛز چھُ یِمَن والُن آب اَصٕل پٲٹھۍ۔ یِمَن نَمَن تَل گژھِ اَژُن آب۔ گٔے اَتھ پھٕٹرا، کوٚر استنجا، استنجا ہوو مےٚ کِتھ پٲٹھۍ چھُ۔ پَتہٕ چھِ بیٚیہِ اَسہِ پھٕٹراوٕنۍ اَتھٕ۔ کیٛاہ چھِ؟ بیٚیہِ پھٕٹراوٕنۍ اَتھٕ۔ یُس وۄنۍ استنجی جایہِ اَتھٕ لوٚگ، یہِ گژھِ نہٕ وۄنۍ یَتھ ٲسَس کُن لَگُن کینٛہہ تہِ۔ تُل بیٚیہِ آبہٕ تھوٚمب یِتھ پٲٹھۍ، دٔچھنہِ اَتھٕ سۭتۍ۔ وضوَس چھُ حُکُم، دٔچھنہِ اَتھٕ کٔرۍزِ ہر کُنہِ تانَس استعمال۔ صرف چھُ استنجاہَس کھووُر اَتھٕ کَرُن استعمال، یہِ چھُ حُکُم۔ پَتہٕ چھُ رَٹٕنۍ آبہٕ تھوٚمب، تُج نا یِتھ پٲٹھۍ آبہٕ گوٚل، ترٛوو ٲسَس منٛز، ترٛوو ٲسَس منٛز، اور ترٛوو پَتھر، ترٛوو پَتھر۔ پتہٕ چھُ سُنت، سُنت چھُ مسواک، سُنت چھُ۔ مےٚ ووٚن، اگر أسۍ 50% مارکس نِمو وضوَس منٛز، اَسہِ کرِ اللہ تعالیٰ کامیٲبی عطا۔ اگر أسۍ 45% مارکس نی، اَسہِ گژھِ ثوابن منٛز کمی۔ کچھ کھونے کے لیے، کچھ پانے کے لیے کچھ کھونا پڑتا ہے۔ اَسہِ چھُ اَتھس پۄہر پھٕٹراوُن۔ اَسہِ چھُ اَتھس پۄہر پھٕٹراوُن۔ مسواک چھُ ضروٗری کرُن۔ کیازِ یہِ چھُ اکھ سُنت۔ اَمہِ سۭتۍ اگر یہِ اکھ سُنت ترٛوو، 5 مارکس پیٚیہِ، 5 ثواب پیٚیہِ۔ اَسہِ کیٛاہ چھِ کوٗشِش کَرٕنۍ؟ اَسہِ گژھن سٲری ثواب حٲصِل گژھٕنۍ۔ کوٚر مسواک، ییٚلہِ آبہٕ گوٚل ترٛوو، آب گۄتہٕ کوٚر نا دَنٛدَن، کوٚر مسواک یورٕ یوٚت تام، یورٕ یوٚت تام مسواک۔ اگر نہٕ وۄنۍ مسواک اوسُس، تیٚلہِ چھُس یہِ شہدٕچ أنٛگٕج تُلٕنۍ، یہِ چھَس وَزناوٕنۍ اور نِنۍ یِتھ پٲٹھۍ، پَتہٕ یِتھ پٲٹھۍ دَنٛد کَرٕنۍ گۄڈٕ صاف۔ کیٛاہ کَرٕنۍ؟ اَتھ منٛز چھُ نۄٹھ استعمال کَرُن، یِم چھِ أڑۍ کَران نۄٹھ تہِ۔ نۄٹھ نہٕ کینٛہہ، شہادت أنٛگٕج۔ اَکھ یورٕ یوٚت تام، یورٕ یوٚت تام، نۄٹھ نہٕ کینٛہہ۔ شہادت أنٛگٕج چھِ اَتھَس ہٲوِتھ۔ مےٚ ہٲو نا شہادت أنٛگٕج۔ اِمام صٲبَن دوٚپ، واریاہ چھِ کَران نۄٹھ استعمال۔ نۄٹھ چھُنہٕ کَرُن استعمال۔ یہِ چھِ نۄٹھ کھۄتہٕ زیٖٹھ پَہمَتھ۔ یہِ چھُ واتان برابر پٔتمہِ أڑمہِ تام۔ نۄٹھ چھُ واتان پٔتمہِ أڑمہِ تام۔ تیٚلہِ ژھیٚنہِ یہِ پرٛاز، تیٚلہِ لَگہِ یَتھ پرٛازِ۔ تَتھ چھُ تھاوُن خیال۔ لَگُن گژھِ نہٕ وضوَس منٛز کینٛہہ۔ اچھا، کٔر یہِ استعمال، پَتہٕ تُج اَسہِ آبہٕ تھوٚم دٔچھنہِ اَتھٕ سۭتۍ۔ گۄڈٕنٮ۪تھ وضوٗ کوٚر یہِ۔ گر گر، تَتھ چھِ وَنان اُردوَس منٛز غرارہ کرنا۔ أسۍ چھِ وَنان کٲشِر پٲٹھۍ گر گر کَرُن۔ کیٛاہ چھِ وَنُن؟ گر گر کَرُن۔ یہِ گژھِ ییٚمہِ، یُس یہِ گیگہٕ چھُ، یہِ چھا موٚٹ، اوٚت تام گژھِ آب وَسُن۔ یہِ گژھِ غلاظت سٲرٕے نیرٕنۍ أتھۍ سۭتۍ واپَس۔ پَتہٕ چھِ کَرٕنۍ بیٚیہِ کۄلکَس زٕ، پَتہٕ چھِ کَرٕنۍ بیٚیہِ کۄلکَس ترٛےٚ۔ ترٛیٚیہِ لَٹہِ چھُ سۄنَت۔ حضرت، اگر روزٕ آسہِ، تیٚلہِ نہٕ کینٛہہ گر گر۔ تیٚلہِ نہٕ گر گر۔ آ، اگر روزٕ آسہِ، تیٚلہِ چھُنہٕ یی تہِ کَرُن۔ وٕنکٮ۪ن چھُ اَسہِ کَرُن، وٕنکٮ۪ن چھِنہٕ اَسہِ روزٕ کینٛہہ، وٕنکٮ۪ن چھِ اَسہِ أنٛگجہِ زٕ ترٛاونہِ۔ ییٚلہِ روزٕ آسن، تیٚلہِ نہٕ گر گر۔ اگر ییٚمہِ بۄن آب ووٚتھ، تیٚلہِ پھُٹ روزٕ، تیٚلہِ پھُٹ روزٕ۔ اَتھ چھُ خیال تھاوُن۔ کیٛازِ آز چھُنہٕ ماہِ رمضان کینٛہہ، اَسہِ چھُنہٕ سُہ ٹاپِک، سُہ وَنو أسۍ ماہِ رمضانَس منٛز اِنشاءاللہ۔ اور کٔر نا ترٛیٚیہِ لَٹہِ کۄلکَس؟ وضوَس منٛز چھِ ژور فرض۔ کٔژ فرض؟ ژور فرض۔ غسلس منٛز چھِ ترٛے فرض، تہِ ہاوٕ بہٕ وٕنۍ۔ اللہ تعالیٰ فرماوان قرآنِ مجیدس منٛز سورہ مائدہ آیت نمبر 14، یور گٔژھِتھ گژھِ پرٕنۍ۔ سورہ مائدہ آیت نمبر 14۔ تتھ منٛز کیٛاہ فرماوان؟ بسم اللہ الرحمن الرحیم۔ یا ایھا الذین آمنوا، اے دُنیاہس منٛز روزن والیو با ایمان لوٗکو، اذا قمتم، ییٚمہِ ساتہٕ تُہۍ کھڑا گٔژھِو، الی الصلاۃ، نمازِ ہٕنٛدِ خٲطرٕ، فاغسلوا وجوہکم، غسل کٔرۍزیو بُتھِس، بُتھ چھٔلۍزیو، وایدیکم الی المرافق، یِم نرِ چھٔلۍزیو یِمن کھۄنہٕ ہیوٚر پہمتھ، ییٚتٮ۪تھ رژھ کھنٛڈ۔ یہِ چھُ قرآنُک حُکم، یہِ چھُ فرض۔ اکھ فرض بُتھ چھلُن، زٕ فرض نرِ چھلٕنۍ۔ وامسحوا برؤوسکم، کلہٕ کِس ژوٗرمِس حصس کٔرۍزیو مسح۔ کلہٕ کِس ژوٗرمِس حصس کٔرۍزیو مسح۔ سُہ وَنہٕ بہٕ کِتھ پٲٹھۍ، یہِ چھُ مسح چیٖز۔ فرض چھُ یہِ وضوَس منٛز، یہِ ہاوو تۄہہِ۔ اَتھ فرموو اللہ تعالیٰ ہن، یہِ چھُ فرض مسح کرُن حض کلس ژوٗرمِس حصس، مگر نبیو ہوو اَتھ کِتھ پٲٹھۍ، نبیو ہوو کِتھ پٲٹھۍ۔ یِم چھِ تُلہِ یِم أنٛگجہِ زٕ، گۄڈٕ چھٔلۍ نا اَتھ۔ گۄڈٕ چھِ مےٚ کَرٕنۍ کٲم، بہٕ واتہٕ وۄنۍ یوٚتھس۔ گۄڈٕ چھِ مےٚ کَرٕنۍ کٲم کُلکَس، استنجا پَتہٕ، پَتہٕ نَستہِ آب۔ نَستہِ چھُ بَرٕنۍ آب یِتھ پٲٹھۍ، یہِ آب گژھِ واتُن ییٚتھَس یہِ نرم أڑِج چھِ، یہِ نرم أڑِج، ترٛکٕر أڑِج چھِ اَتہِ، اَتہِ پٮ۪ٹھ چھِ ترٛکٕر أڑِج گژھان شروٗع، اوٚت تام چھُ آب واتناوُن۔ ہنا چھُ دام تہِ ہیوٚن، کیٛازِ ترٛکڑِ أڑجہِ تام اَسہِ چھُنہٕ نہ گژھان وضوٗ سیوٚد، نہ چھُ گژھان غسل سیوٚد۔ اگر اَسہِ یِم چیٖز سیوٚد گژھن، أسۍ گٔے پاک، اَسہِ کوٚر نٮ۪صٕف ایٖمان اللہ تعالیٰ ہن عطا۔ اَمی موٗجوٗب آس بہٕ یوٚتھس۔ یَتھ نرم أڑجہِ تام گژھِ آب کھسُن۔ ییٚلہِ یہِ کھوٚت آب، ترٛیٚیہِ لَٹہِ چھُ ترٛاوُن۔ ترٛیٚیہِ لَٹہِ ترٛاوُن چھُ، دٕنٕنۍ چھِ نَس، کَرٕنۍ صاف نَس۔ اَتھ منٛز یۄس تہِ غلاظت چھِ، یہِ چھِ صاف کَرٕنۍ۔ پَتہٕ چھُ نٮ۪مازِ منٛز کَرُن یی تہٕ یی، یی تہٕ یی نٮ۪مازِ منٛز کَشُن یِوان، تَتھ چھِ وَنان مکروہ، تَتھ چھِ وَنان مکروہ۔ نٮ۪مازِ ہِنٛدۍ ثواب چھِ گژھان، اَکہِ لَٹہِ نیوٗ اَتھٕ تہٕ اَکھ ثواب، دوٚیہِ لَٹہِ نیوٗ اَتھٕ تہٕ زٕ ثواب، ترٛیٚیہِ لَٹہِ نیوٗ اَتھٕ تہٕ ترٛےٚ ثواب۔ یہِ تہِ لَگہِ بُتھِس کُن، داڑِ کُن، اَتھَس کُن، نَستہِ کُن، اَتھٕ نِیہِ کَشہِ، أمِس گٔے تیٖتۍ ثواب گَٹے کَم۔ کیٛازِ ژھٕنو ضایع کٔرِتھ؟ گوٚو گۄڈَے کَرو نَس تَمہِ آیہِ صاف، یَتھ یی نہٕ پَتہٕ کَشُن کینٛہہ۔ وۄنۍ چھِ ترٛاوٕنۍ یہِ کرٛیٖسہِ أنٛگٕج اَتھ منٛز، یَتھ چھِ کَرُن آب گۄتان، یہِ چھِ ترٛاوٕنۍ گۄڈٕ دٔچھنِس نَکوٲرِس۔ یہِ چھِ ترٛاوٕنۍ برابر اَتھ ترٛکڑِ أڑجہِ تام، نرمہِ أڑجہِ تام چھِ کھالٕنۍ، مگر کھالٕنۍ کَمہِ آیہِ چھِ؟ اَمی موٗجوٗب چھِ سَتی دۄہہِ تُلٕنۍ اَسہِ نَم۔ نَمہٕ سۭتۍ گژھِ نہٕ نَستہِ أنٛدرۍ کِنۍ کھَش لَگُن، کھُش لَگُن کینٛہہ، کیٛازِ یہِ چھِ آسان ترٛکڑ أڑِج۔ یہِ چھِ آسان نرم أڑِج۔ اَتھ یِژھ گرِ پھُش چھِ لگان، پتہٕ چھُنہٕ خوٗن رُکان۔ نہ، نہ۔ أمِس مۄکلیو وضوٗوٕے، نٮ۪ماز ہیٚکہِ نہٕ یہِ پٔرِتھٕے۔ کیٛازِ یہِ چھُنہٕ خوٗن رُکنُے۔ أمِس آیہِ نہٕ وۄنۍ نہ ناس وضوٗ تہٕ نہ ہُہ۔ وۄنۍ چھِ ترٛاوٕنۍ وارٕ وارٕ یہِ تَتھ۔ وٕچھ، بہٕ ہاوو تۄہہِ کوٚت تام۔ کوٚت وٲژ؟ ہاں، بِلکُل۔ ییٚتہِ چھا اِشارٕ ہیوٗ گژھان؟ یہِ کیٛاہ چھُ؟ یہِ چھُ برابر یَتھ أڑجہِ سۭتۍ مےٚ لٔگِتھ۔ یۄس یہِ ترٛکٕر أڑِج چھِ، کوٚت تام کھٲر مےٚ یہِ۔ کوٚر مےٚ اَتھ یی تہٕ کٔرٕم صاف۔ کٔرما صاف؟ پتہٕ ترٛٲوٕم ییٚمہِ اَندٕ۔ پتہٕ ترٛٲوٕم، کھٲرٕم اَمہِ اَندٕ تہِ برابر یَتھ نستہِ تام۔ آو مےٚ نستہِ ہُنٛد خلاف۔ اَتھ چھِ وَنان نستہِ ہُنٛد خلاف۔ وضوَس منٛز چھِ ژور فرض۔ گۄڈٕنٮ۪تھ ووٚن مےٚ فاغسلوا وجوہکم، قرآنُک حُکُم۔ بُتھ چھٔلۍزیو۔ وۄنۍ چھُ اَسہِ چھَلُن بُتھ، پُٹھرٲے اَتھٕ۔ پُٹھرٲے اَتھٕ۔ تُج آبہٕ تھوٚمب۔ نَلکہٕ چھُنہ لٔگِتھ؟ تُج آبہٕ تھوٚمب۔ کۭژاہ ہن واتہِ أمِس اَتھَن منٛز تُلٕنۍ۔ ترٛاوُن چھُ یِتھ پٲٹھۍ۔ اَتھ چھُ حُکُم، ییٚتھَس یہِ مَس چھُ پھٹان۔ اینڈ۔ کَلُک مَس ییٚتھَس اینڈ چھُ گژھان، اَتہِ بۄن چھُنہٕ مَس، اَتی پٮ۪ٹھ چھُ بُتھ کَرُن شروٗع۔ اَتھ چھُ حُکُم، یہِ اَتھٕ مٕژرٲیزیو تُہۍ، یہِ بَنٲیزیو گول۔ ییٚتہِ کرٛیٖسہِ أنٛجہِ پٮ۪ٹھ یَتھ نۄٹھَس تام، ییٚمہِ کرٛیٖسہِ أنٛجہِ پٮ۪ٹھ یَتھ نۄٹھَس تام۔ وٕنکٮ۪س ہیٚچھِو تُہۍ، وۄنۍ بخشہِ نہٕ خۄداے کینٛہہ۔ وٕنِس تام ٲس تۄہہِ بے خبری، تۄہہِ بخشوٕ خۄدایَن آز۔ تَتھ ہن دِژ مےٚ معٲفی۔ مگر وۄنۍ یۄس تۄہہِ یۄس وٕنکٮ۪ن ہیٚچھِو، وۄنۍ بخشہِ نہٕ خۄداے کینٛہہ۔ یہِ چھُ پٲے پٲے تھاو یہِ کَتھ یاد دٮ۪ماغَس منٛز۔ ییٖژ ہن ییٚمہِ کرٛیٖسہِ أنٛجہِ پٮ۪ٹھ جگہ چھِ یَتھ نۄٹھَس تام، ییٚمہِ کرٛیٖسہِ أنٛجہِ پٮ۪ٹھ جگہ، ییٖژٕے ہن چھُ بُتھ چھَلُن۔ کوٚت تام ووت یہِ؟ ییٚمہِ کنہٕ کہِ آیہِ ووت یہِ ییٚمہِ اَندٕ، ییٚمہِ کنہٕ کہِ آیہِ ووت نۄٹھ ییٚمہِ اَندٕ۔ ییٖژ ہن چھُ اَسہِ بُتھ، اَتھ چھُ ٹارگیٹ، مقدار کۭژاہ ہن چھُ بُتھ چھَلُن۔ اور یِمن کنہٕ پھیژن ہٕنٛزن جاین چھِ آسان مستہٕ وال، اَتھ چھِ پیٚٹھۍ دِنۍ پھشان، یِمن مستہٕ وال چٮ۪ن موٗلن چھُ واتناوُن آب۔ کیٛازِ؟ یہِ چھِ مستہٕ وال۔ اوٚت تام چھُ اَسہِ بُتھ چھَلُن۔ مگر چھَلُن کوٚت تام چھُ؟ ییٚمہِ مستہٕ ییٚتھَس اینڈ گژھان چھُ، اَمہِ مستہٕ پٮ۪ٹھ یَتھ ہۄنٛگہِ تام، اینڈَس تام۔ کَتھ ہۄنٛگہِ تام؟ اینڈَس تام۔ چھوٚل نا بُتھ ترٛیٚیہِ لَٹہِ؟ یہِ چھُ وضوَس منٛز گۄڈٕنیُک فرض۔ کیٛاہ چھُ؟ گۄڈٕنیُک فرض۔ یہِ گژھِ بُتھ چھَلُن تَمہِ آیہِ، فرض گژھِ نہٕ پھُٹُن کینٛہہ۔ اَتھ منٛز گژھن سٲری، یہِ ہسا یہِ گژھِ سورُے عیان اَتھ منٛز، اَتھ منٛز گژھِ نہٕ کٕہٕنۍ تہِ فرق روزُن۔ گٔیا یہِ؟ پَتہٕ چھُ کَرُن اَسہِ یہِ داڑِ کھِلال۔ پُٹھرٲے اَتھٕ۔ کھِلال کَمہِ آیہِ چھُ کَرُن؟ یہِ چھُ وضوَس منٛز وٲجِب۔ کھِلال کَرُن چھُ وٲجِب۔ یور چھُنہٕ اَتھُن یُن۔ یَپٲرۍ یِمَن أسۍ داڑِ کُلۍ سٹاٹ چھِ، یِمنٕے داڑِ کُلٮ۪ن چھُ کنٛگوٗ ہیوٗ والُن، مگر پھِرِتھ اَتھٕ سۭتۍ۔ پھِرِتھ اَتھٕ سۭتۍ، یِتھ پٲٹھۍ۔ یِتھ پٲٹھۍ۔ آو سَمجھ؟ گوٚو یہِ۔ گوٚو اَکھ فرض پوٗرٕ اَسہِ۔ کٔژ فرض؟ اَکھ فرض۔ پَتہٕ چھِ اَسہِ چھَلٕنۍ پُٹھرٲے۔ پُٹھرٲے اَتھٕ۔ اَتھ چھُ رَٹُن نَلکہٕ تَلہٕ اَتھٕ یِتھ پٲٹھۍ۔ کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ۔ یِتھ پٲٹھۍ نبیو ہوو۔ کٕمو؟ یِتھ پٲٹھۍ نبی اکرم صلی اللہ علیہ وسلمو ہوو۔ ترٛاوُن چھُ آبہٕ مۄٹھ یَتھ منٛز کھٔژ نا فُل۔ کَرُن چھُ یی۔ یہِ گژھِ وَسُن ییٚمہِ کھۄنہٕ وَٹہٕ، کھۄنہٕ وَٹہٕ آب بۄن پَتھر کُن۔ پَتہٕ چھُ کَرُن بیٚیہِ یی۔ کٔژ گٔے؟ آب ترٛاوُن پَتھر۔ پَتہٕ چھُ کَرُن بیٚیہِ یی۔ کٔژ گٔے؟ ترٛیٚیہِ لَٹہِ چھُ کَرُن اَسہِ یِتھ پٲٹھۍ آبہٕ تھوٚمب استعمال دٔچھنہِ اَتھٕ سۭتۍ۔ اگر وۄنۍ باسیو أمِس شیخ، مےٚ آو نہٕ واریاہَن جایَن ووت نہٕ مےٚ آب کینٛہہ، کیٛازِ اگر اَکھ مستہٕ وال وضوَس منٛز خۄشٕک روٗدُس، یِم جگہ چھَلنہِ آسَس، پَتہٕ روٗدُس اَکھ مستہٕ وال خۄشٕک، تیٚلہِ آو نہٕ أمِس وضوٗ، أمِس گژھِ دِل دیُن گوٲہی۔ أمِس چھُ وۄنۍ یِتھ پٲٹھۍ کَرُن۔ بۄن کُن، کُکُن؟ کھۄنہٕ مۄٹَس کُن، بۄن کُن۔ پھَش دیُن، مستہٕ وال کٮ۪ن موٗلَن تام گژھِ أمِس آب واتُن۔ گٔیا یہِ کٲم؟ یا ایھا الذین آمنوا اذا قمتم الی الصلاۃ فاغسلوا وجوہکم۔ گۄڈٕ چھٔلۍزیو بُتھ۔ ژور فرض ووٚن مےٚ، وضوَس منٛز چھِ ژور فرض۔ وۄنۍ پوٚر اَسہِ اَکُے فرض، بُتھ چھوٚل اَسہِ۔ دوٚیِم فرض، نٔر چھٔل اَسہِ۔ وایدیکم الی المرافق، کھۄنہٕ مۄٹَن تام چھٔلۍزیو نَرِ۔ یہِ چھُ قرآنُک حُکُم۔ وایدیکم الی المرافق، بیٚیہِ ہسا چھٔلۍزیو نَرِ کھۄنہٕ مۄٹَن تام۔ وامسحوا برؤوسکم، یہِ چھُ ترٛیٚیِم فرض۔ ترٛیٚیِم فرض چھُ کَلہٕ چھَلُن۔ یہِ چھُ قرآنُک حُکُم۔ مسح کِتھ پٲٹھۍ چھُ کَرُن؟ یہِ ہیٚچھنٲوۍ أسۍ نبی کریم صلی اللہ علیہ وسلم۔ دوٚپُکھ، گۄڈٕ ہسا رَلٲوۍزیو یِم ترٛےٚ أنٛگجہِ۔ کِتھ پٲٹھۍ؟ یِم ترٛےٚ أنٛگجہِ۔ نہ چھِ رَلاوٕنۍ یہِ، نہ چھِ رَلاوُن یہِ، نہ چھِ رَلاوُن یہِ، نہ چھِ رَلاوُن یہِ۔ یِم تھٲیزیو خیال۔ کٕم چھِ رَلاونہِ گۄڈٕ؟ ترٛےٚ أنٛگجہِ۔ ہیٚچھوا؟ ترٛےٚ أنٛگجہِ ہیٚچھوا؟ نہ چھِ رَلاوٕنۍ یہِ، نہ چھِ رَلاوُن یہِ، نہ چھُ منٛزٕ اَتھ، نہ پٮ۪ٹھٕ۔ صرف ترٛےٚ أنٛگجہِ۔ کٔژ أنٛگجہِ؟ کَلہٕ چھُ ییٚمہِ گٮ۪دٕ پٮ۪ٹھ ہیوٚر کُن کَلہٕ۔ ییٚتھَس چاروٲیِس کھَش کران چھِ، تَمہِ ہیوٚر کُن چھُ کَلہٕ یِوان مُجراہ۔ اَسہِ چھُ یہِ کہِ ییٚتھَس یہِ موٚٹ جگہ گٮ۪د، اَمہِ ہیوٚر کُن چھُ یِوان کَلہٕ مُجراہ۔ فرموو نبی کریم صلی اللہ علیہ وسلم، ژوٗرِمہِ حصہٕ کیٛاہ گوٚو؟ جانثارو کوٚر سوال، ٹاٹھۍ نبی، ژوٗرِمہِ حصہٕ کیٛاہ گوٚو؟ نبی کریم صلی اللہ علیہ وسلم فرمووُس، دوٚپنَس، کَلُک اَکھ حِصہٕ گوٚو ٲسہٕ پٮ۪ٹھ بۄن کُن، ٲسہٕ پٮ۪ٹھ اَکھ حِصہٕ۔ دوٚپنَس، دوٚیِم حِصہٕ حظ گوٚو میٛانیو جانہِ سارو نَستہِ پٮ۪ٹھ بۄن کُن، زٕ زنٛگہِ۔ ٲسَس تہٕ۔ نَستہِ پٮ۪ٹھ بۄن کُن۔ اَکھ حِصہٕ، زٕ حِصہٕ۔ دوٚپنَس، ترٛیٚیِم حِصہٕ گوٚو أچھو پٮ۪ٹھ بۄن کُن، ییٚمہِ بُمو پٮ۪ٹھ بۄن کُن۔ گٔے ترٛےٚ حِصہٕ۔ کٔژ گٔے؟ اَکھ حِصہٕ، زٕ حِصہٕ، ترٛےٚ حِصہٕ۔ کٔژ گٔے؟ ژوٗرِم حِصہٕ گوٚو ڈَکٕنہٕ۔ ژوٗرِم حِصہٕ گوٚو کَلُک ڈَکٕنہٕ۔ أتھۍ چھُ اَسہِ کَرُن مسح۔ ژوٗرمِس حِصَس۔ أتھۍ چھِ وَنان ژوٗرِم حِصہٕ۔ اَکھ حِصہٕ، زٕ حِصہٕ، ترٛےٚ حِصہٕ۔ ترٛےٚ حِصہٕ۔ ژوٗرِم حِصہٕ گوٚو یہِ۔ اَتھ چھُ کَرُن مسح یِتھ پٲٹھۍ۔ یہِ چھُ رَٹُن یِم ترٛےٚ، نیُن چھُ اَمی مَستہٕ کَڑِ، ییٚتھَس مَس سٹارٹ گژھان چھُ، اَتی پٮ۪ٹھ واتناوُن یوٚتُے تام۔ ییٚکیٛاہ چھُ ٹھۄنڈاونہٕ اَکھ ییٚتھَس، کوٚتُے تام چھُ مسح کَرُن۔ ییٚکیٛاہ چھُ ٹھۄنڈاونہٕ اَکھ ییٚتھَس۔ یہِ کَلُک تھزر، کوٚتُے تام چھُ مسح کَرُن، ترٛاوُن اَتھٕ یَلہٕ۔ یہِ چھُ ترٛاوٕنۍ أنٛگجہِ ترٛےٚ یَلہٕ۔ پَتہٕ چھُ اورٕ اَنُن منٛزٕ اَتھٕ۔ اَکھ یہِ گٔژٕر، یہِ گٔژٕر۔ منٛزٕ اَتھٕ یَڈ، اَتھٕچ یَڈ۔ اَتھٕچ یَڈ۔ یہِ چھِ اَنٕنۍ کَنہ پیٚٹھۍ۔ ییٚلہِ یورٕ نِیہِ ترٛےٚ أنٛگجہِ، اورٕ اَنٕنۍ کَنہ پیٚٹھۍ منٛزٕ اَتھٕ۔ یہِ منٛزٕ اَتھٕ۔ نہ یِمہٕ، نہ یِمہٕ، کیٛازِ یِم لَجہِ اَسہِ۔ یِم لَجہِ اَسہِ۔ دوٚیِم چیٖز کیٛاہ رَلو أسۍ؟ اَکھ لَجہِ اَسہِ ترٛےٚ أنٛگجہِ مسحَس۔ اورٕ اوٚن پٮ۪ٹھٕ یہِ مٔنٛزِم اَتھٕ۔ وٕچھوا؟ یہِ مٔنٛزِم اَتھٕ۔ باقٕے نہٕ پوٗرٕ کَلَس۔ کوٚرا یہِ کُن؟ پَتہٕ کٕم روز بَچَتھ؟ شہادت، أنٛگٕج تہٕ نۄٹھ۔ یہِ چھِ ترٛاوٕنۍ یِتھ پٲٹھۍ یَتھ کَنَس منٛز۔ دِل گژھٮ۪س دیُن گوٲہی، مےٚ گوٚو کَن صاف یِمو نالیو والیو مٔنٛزۍ۔ کَرِ نا صاف نالہِ؟ دِژا دِلن گوٲہی، مےٚ گوٚو کَن صاف۔ دٔپِو، ییٚلہِ دِژ دِلن گوٲہی، مےٚ گوٚو کَن صاف، تہٕ پَتہٕ نیوٗ نۄٹھ یَپٲرۍ۔ کَپٲرۍ؟ کَنو پیٚٹھۍ۔ کٔژ گٔے چیٖز استعمال؟ اَکھ گٔے ترٛےٚ أنٛگجہِ، بیٚیہِ گوٚو منٛزٕ اَتھٕ، بیٚیہِ گٔے شہادت أنٛگٕج، بیٚیہِ گوٚو نۄٹھ۔ وۄنۍ کیٛاہ چھُ بَچَتھ؟ پٮ۪ٹھٕ اَتھٕ۔ یہِ چھُ اَنُن یِتھ پٲٹھۍ۔ یور چھُنہٕ اَنُن یہِ۔ خیال تھٲیزیو، یہِ چھُ سٲرسٕے گردِنی دِوان پھَش۔ مکروہ گژھان۔ یہِ گوٚو پھاسٮ۪کھ وضوٗ، یہِ مۄکلیو وضوٗ۔ یَتھ اَنہِ، یہِ چھِ یَتھ مَستہٕ وال یَپٲرۍ، یَتھ اَنہِ چھُ کَرُن پٮ۪ٹھ اَتھٕ سۭتۍ۔ کیٛاہ چھُ کَرُن؟ پٮ۪ٹھ اَتھٕ سۭتۍ۔ کَن کیٛاہ آیہِ؟ کَنو بۄن نہٕ کینٛہہ، بَس۔ گوٚو گردِ ہُنٛد مسا۔ پتہٕ چھِ چھلٕنۍ اَسہِ کھور۔ کیٛاہ چھلٕنۍ؟ یا ایھا الذین آمنوا اذا قمتم الی الصلاۃ فاغسلوا وجوہکم وایدیکم الی المرافق وامسحوا برؤوسکم، گوٚو ترٛیٚیِم فرض، وارجلکم الی الکعبین۔ گٔے آیت أتھی اینڈ۔ بہٕ ہاوٕ تۄہہِ کھور، کھور چھلُن چھُ فرض۔ کھور چھلُن چھُ فرض۔ اَسہِ چھُ چھلُن گۄڈٕنٮ۪تھ دٔچھُن کھور۔ کیٛاہ چھُ چھلُن؟ یَتھ چھُ ترٛاوُن آبہٕ جگ۔ آبہٕ جگ چھُ ترٛاوُن، یی چھُ کَرُن۔ ترٛیٚیہِ لَٹہِ۔ کٔژِ لَٹہِ؟ یُس یِم تَلہٕ کَنہِ یِم پھُچہِ چھِ یہِ کہِ کھورَس، یِم چھِنہٕ أسۍ کٕہٕنۍ اَکھ چھَلان۔ یِم چھِنہٕ أسۍ، اَسہِ چھُنہٕ وضوٗوٕے گژھان ٹھیٖک۔ لا تقبل الصلاۃ الا بطہور۔ توٚتَتھ تامَتھ چھَنہٕ کٕہٕنۍ نٮ۪ماز قبوٗل، کٕہٕنۍ عبادت قبوٗل، اگر نہٕ وضوٗ آسہِ۔ یِم رُمہٕ چھِ، یِمَن منٛز چھُنہٕ آب واتان کینٛہہ تہِ۔ یِم گۄژٕ چھِ پٔتۍ کِنۍ، گۄڈٕ پٔتۍ کِنۍ یِم حظ یِم سَنٮ۪ر جگہ، اَتھ منٛز چھُنہٕ آب اَسہِ واتنٕے۔ أسۍ چھِ چھاوان پانٛژھ 10 لوٹہٕ۔ کٔژ لوٹہٕ؟ 10 لوٹہٕ۔ مگر آب چھُنہٕ واتان جایہِ پننہِ۔ یہِ تہِ چھِ اَسہِ ییٚتھَس یِم 25 ہِش یِم پھُچہِ، یِمَن پھُچَن منٛز چھُنہٕ آب اَژنٕے۔ أسۍ چھِ زٔمیٖندار طبقہٕ، اَسہِ چھِ 25 گژھان، یِمَن 25 منٛز چھُنہٕ آب اَژنٕے۔ یِمَن منٛز چھُ آب ژانُن، نَمَن تَل چھُ آب ژانُن۔ ییٚلہِ باسیو أمِس دِلَس دِژٕن گوٲہی، یہِ نہ یِتھ پٲٹھۍ، اَتہِ چھِ کَرٕنۍ یِتھ پٲٹھۍ کٲم۔ اَکھ أنٛگٕج ییٚمٮ۪ن، بیٛاکھ أنٛگٕج ییٚمٮ۪ن، ییٚمہِ مٔنٛزۍ چھُ گۄڈٕ ژانُن۔ گوٚو کوٚر اَسہِ گۄژَن تہِ گَتہٕ، گۄتہٕ أنٛگجہِ سۭتۍ، ہاں؟ ووت یِمَن جایَن تہِ آب، گۄڈٕ ہیوٚر پَہَن۔ چھٔلیا کھور؟ چھٔلیا کھور؟ باسیوا؟ چھٔلۍ دۄشوَے، چھٔلۍ دۄشوَے۔ یہِ چھِ کھور چھَلٕنۍ چھُ قرآنِ مجیٖد سۭتۍ ثٲبِت، یِم چھِ فرض، یِم چھِ فرض۔ وۄنۍ چھِ کینٛہہ علماء کرام ونان، دپان، اتھ ہسا چھُ مسح کرُن تہِ ٹھیٖک، مسح کرُن تہِ جٲیز۔ تیٚلہِ گژھِ آسٕنۍ سۄ مٔژھ، تتھ گژھِ نہٕ آبُک قطرٕ تہِ اندر اژُن۔ أنِو کانٛہہ مٔژھا، اگر تۄہہِ باسِوٕ ڈسٹرکٹ اسلام آبادس منٛز چھِ تِژھ مٔژھا کانٛہہ یتھ نہٕ آبٕے اژِ اندر، تیٚلہِ یِیِو مسح۔ مسح چھُو نہٕ، یُتھ نہٕ مےٚ پگاہ دٔپِو، ہے، أمۍ ہسا دیُت فتوا۔ اگر أمِس کھورس لوٚگمُت اوس، تیٚلہِ چھُس کرُن مسح۔ اگر مَسہِ آب توٚر نہٕ اندر، تیٚلہِ آس نہٕ مسح کینٛہہ۔ اگر نہٕ آب توٚرُس اندر، تیٚلہِ یِیَس مسح، تیٚلہِ یِیَس مسح۔ یہِ ہیٚزیو۔ گٔے کٲم، وۄنۍ چھُنہٕ اَسہِ مسح گژھان سیوٚد، کیٛازِ أسۍ گٔے، أسۍ باٹہِ منٛز ترٛاوو کھور، ییٚمہِ گۄڈَے ترٛاوو کھور آبَس منٛز، اَتھ آسہِ چٲنۍ کِنۍ آب۔ کَتھ پھرِ آسٮ۪س؟ چٲنۍ کِنۍ۔ گوٚو مسا یی نہٕ اَمہِ پیٚٹھۍ۔ یہِ چھِ کَرٕنۍ نٮ۪بر بسم اللہ کٔرِتھ، موزٕ ہن تہِ کَرٕنۍ نٮ۪بر۔ کھور چھَلُن چھُ فرض۔ یا ایھا الذین آمنوا اذا قمتم الی الصلاۃ فاغسلوا وجوہکم وایدیکم الی المرافق وامسحوا برؤوسکم وارجلکم الی الکعبین۔ یِم کھور چھٔلۍزیو گۄڈٕ اَندر۔ یِم کھور چھٔلۍزیو۔ ییٚلہِ وۄنۍ چھٔلۍ کھور، یِم گۄژھ وۄژھ وۄنۍ نا مےٚ، یِم پھُچہِ وُچہِ بَرِ نا آبہٕ سۭتۍ، کوٚر نا تار کھور، پَتہٕ چھِ کَرٕنۍ کٲم اَسہِ، یہِ چھِ چھَلٕنۍ یہِ کرٛیٖسہِ أنٛگٕج۔ چھٔجا؟ ترٛٲو گۄڈٕنٮ۪تھ یَتھ أسۍ بسم اللہ کٔرِتھ۔ دٔچھنہِ کھۄر چھِ کرٛیٖسہِ أنٛگجہِ پٮ۪ٹھ سٹاپ۔ کھِلال حظ، یہِ چھُ کَرُن وٲجِب۔ اگر نہٕ یہِ کوٚرُن تہٕ وضوٗے آس نہٕ۔ کیٛاہ آس نہٕ؟ وضوٗے۔ کیٛازِ زٲلۍ چھِ آسان کٲنٛسہِ آمٕتۍ، یہِ مَلہٕ ہن چھِ کَرٕنۍ صاف۔ یِتھ پٲٹھۍ چھُس کَرُن۔ کھور چھَلُن چھُنہ فرض؟ اگر نہٕ کھِلال کوٚرُن، تیٚلہِ آو نہٕ أمِس وضوٗ کِہیٖنۍ۔ بسم اللہ، اکھ، زٕ، ترٛےٚ۔ تُہۍ چھِوا نظر پٮ۪وان سارنٕے حظ؟ اکھ، کرٛیٖسہِ أنٛگجہِ پٮ۪ٹھ سٹارٹ کَرُن، زٕ، ترٛےٚ تہٕ ژور۔ یَتھ کھۄر چھُنہ مےٚ آلریڈی چھوٚلمُت برونٛٹھٕے۔ پانٛژھ، شےٚ، ستھ تہٕ ٲٹھ۔ یورٕ اَنُن کرٛیٖسہِ أنٛگجہِ پٮ۪ٹھ اینڈ۔ ییٚمہِ کرٛیٖسہِ أنٛگجہِ پٮ۪ٹھ سٹارٹ، ییٚمہِ کرٛیٖسہِ أنٛگجہِ پٮ۪ٹھ اینڈ۔ کٕہٕنۍ چھُنہٕ کران یہِ۔ کٕہٕنۍ چھُنہٕ۔ بہٕ چھُسے وَنان۔ اگر کانٛہہ کران آسہِ، سُہ ؤتھِن تھوٚد۔ اَسہِ ہیوٚچھ آز۔ مےٚ تہِ چھُ ہیٚچھُن، تۄہہِ تہِ چھُو ہیٚچھُن۔ یہِ دٔپِو گُلزار صٲب چھُ کُس تامَتھ بوٚڑ عٲلِم صٲب ییٚتھَس۔ نہ، مےٚ پوٚر کِتابہٕ، مےٚ ووٚنمو تۄہہِ۔ کیٛازِ مےٚ رَٹہِ پَگاہ روزِ محشر، مےٚ ووٚن گۄڈٕنٮ۪تھٕے روزِ محشرَس منٛز رَٹہِ خۄداے۔ دَپہِ، اے اِمام صٲبا، 15,000 ہٕنٛز خٲطرٕ اوسُکھ ژٕ ہاوان خلقن قرات چھَم بوٚڑ۔ واز چھُس پَران سپیشل۔ پَلو چھِم کلایہِ ہِنٛدۍ لٲگِتھ، ٹوٗپۍ چھَم کلایہِ ہٕنٛز۔ مگر ژٕ اوسُکھ ہاوان، ژٕ اوسُکھ نہٕ ہیٚچھناوان، ژٕ اوسُکھ نہٕ فی سبیل اللہ کٲم کران کینٛہہ۔ انشاء اللہ مےٚ دی تَتہِ گوٲہی خۄداے رٕژ، انشاء اللہ مےٚ ہووُ تُہۍ۔ یۄس ہن مےٚ پانہٕ ہیٚچھ، سۄ ہن ہوو مےٚ تۄہہِ۔ وۄنۍ کیٛاہ چھُ کرُن؟ ییٚتہِ پٮ۪ٹھ کھِلال سٹارٹ، اکھ، زٕ، ترٛےٚ تہٕ ژور، نۄٹھس پٮ۪ٹھ سٹارٹ، کھوورِس کھۄرس، پانٛژھ، شےٚ، ستھ تہٕ ٲٹھ۔ ساروٕے وٕچھا؟ اَسہِ آو وضوٗ، اَسہِ آو وضوٗ، اَسہِ آو وضوٗ۔ کٔرا کٲم؟ پتہٕ پوٚر اَسہِ، اگر کٲنٛسہِ یاد آسہِ، اللہم اجعلنا من التوابین واجعلنا من المتطہرین۔ کتھ آیا سمجھ؟ پتہٕ چھُ پرُن، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ مگر کلہٕ کِتھ پٲٹھۍ چھُس تھاوُن؟ آسمانس کُن، خدایس کُن۔ خدایا، مےٚ کوٚرُے وضوٗ، بہٕ چھُسے شہادت دِوان، مےٚ کوٚر وضوٗ۔ ییٚمۍ اعوذ باللہ تہٕ بسم اللہ پوٚر، پتہٕ پوٚرُن کلمہ شہادت، پتہٕ پوٚرُن کلمہ شہادت۔ اللہ تعالیٰ چھُس بُلند درجہٕ کران عطا، بُلند درجہٕ کران عطا۔ اَوَے آسہِ۔ یِتھَے پٲٹھۍ چھُ میتَس تہِ کرُن، مگر میت چھُ محتاج، میت چھِ محتاج۔ پتہٕ چھُ اَسہِ کرُن پانس غسل، فی الحال ہاوٕ بہٕ غسل۔ غسل چھُ اَسہِ کَرٕنۍ کٲم، اَسہِ چھُ یِژھ گرِ غسل جنابت اَسہِ فرض گٔے، اَسہِ چھُ گۄڈٕ کَرُن پانَس غسل، گۄڈٕ چھُ کَرُن وضوٗ، وضوٗ وَرٲے چھُنہٕ غسل کینٛہہ۔ گۄڈٕ چھُ أمِس وضوٗ کَرُن ییٚمی آیہِ، پَتہٕ چھُس کَرُن غسل سٹارٹ، پَتہٕ چھُس کَرُن غسل سٹارٹ۔ غسلَس منٛز چھِ ترٛےٚ فرض، وضوٗوَس منٛز ووٚن مےٚ کٕم کٕم ژور فرض چھِ، ہاں؟ اَکھ چھُ بُتھ چھَلُن، نَرِ چھَلنہِ، کَلَس مسح کَرُن، کھور چھَلٕنۍ۔ یِمَن منٛز گژھن نہٕ غلطی گژھٕنۍ۔ اگر فرضَس منٛز غلطی گٔے تہٕ فرض پھُٹ تہٕ وضوٗے آو نہٕ۔ اگر وٲجبَس منٛز غلطی گٔے تہٕ وضوٗے آو نہٕ۔ اگر سُنتَس منٛز فرق گٔیَس، لگہٕ نبی تاجدارَس رَٹھ چھِ۔ کٔمۍ سٕنٛز اُمت چھِ أسۍ؟ کُس تاجدار چھُ اَسہِ؟ صلی اللہ علیہ وسلم۔ دوٚپُن، اگر میٲنِس سُنتَس منٛز غلطی گٔے وۄنۍ، اللہ تعالیٰ بخشو، مگر ثوابَن منٛز گژھِ کمی۔ گوٚو، سُنت تہِ گژھن یِنۍ، وٲجبات تہِ گژھن یِنۍ، فرض تہِ گژھن۔ اَوَے یہِ، وۄنۍ چھُ اَسہِ کَرُن غسل، کیٛازِ اَسہِ چھُ گوٚمُت غسلِ جنابت فرض۔ وۄنۍ اوس نہٕ اَسہِ گرِ آب کینٛہہ، أسۍ آیہِ مٔشیٖد منٛز، مگر مسجد منٛز چھُ تھاوُن خیال، ہُمہِ شیٖشہٕ کِنۍ چھَنہٕ نظر پیٚنۍ کِہیٖنۍ، گژھِ نہٕ یَتھ کُن کینٛہہ، یَتھ جگہَس پاکَس کُن گژھِ نہٕ نظر پیٚنۍ۔ مےٚ چھُنہ فرض گوٚمُت غسل، اَمہِ ساتہٕ چھُس بہٕ ناپاک، اَمہِ ساتہٕ چھُس بہٕ، مےٚ چھَنہٕ توٚتام ترٛیش تہِ ژھٮ۪راوٕنۍ، یوٚتام نہٕ بہٕ پاک گژھٕ۔ اَمہِ شیٖشہٕ کِنۍ گژھِ نہٕ یَتھ پاک جایہِ کُن نظر پیٚنۍ ہرگِز۔ نہ یَتھ ممبرِ پاکَس کُن، نہ یَتھ محرابِ پاکَس کُن۔ أمۍ سٕنٛز، أمۍ سٕنٛز، أمۍ سٕنٛز حظ، أمۍ سٕنٛز۔ ییٚمۍ سٕنٛز اگر پیٚیہِ تہِ، سُہ چھُ سہل، مگر أمۍ سٕنٛز گژھِ نہٕ اَندر کُن پیٚیہِ توٚتام کینٛہہ، یوٚتام نہٕ پٲکی کَرِ، چشمہٕ تہِ کَرِ پاک، جسم تہِ کَرِ پاک۔ اَکھ کوٚر أمۍ کٲم، أمۍ کوٚر گۄڈٕنٮ۪تھٕے سٹارٹ غسلَس منٛز چھوٚلُن کَلہٕ۔ کیٛاہ چھوٚلُن؟ کَلہٕ چھوٚلُن بَڑٕ حِساب سان، اَتھ ترٛووُن آب، کَلہٕ کٮ۪ن پیٖنتِس پیٖنتِس واتنووُن آب، مستہٕ والَس تام واتنووُن آب، ژُرٕ کھۄڑَن تام واتنووُن آب، اور پَتہٕ مٔژھٕن صابَن۔ کیٛاہ؟ صابن۔ ییٚلہِ أمِس باسیو تر گوٚو کلہٕ، وۄنۍ روٗد مےٚ کانٛہہ مستہٕ وال کلس منٛز خۄشٕک، تیٚلہِ آو أمِس کلُک چھلُن، تیٚلہِ آو أمِس کلُک چھلُن۔ کیٛازِ سٲرسٕے جسمس تالہِ پٮ۪ٹھ آیہِ کھۄر نۄٹھس تام آب ترٛاوُن چھُ فرض غسلس منٛز۔ کیٛاہ چھُ؟ آب چھُ امہِ آیہِ ترٛاوُن یِتھ پٲٹھۍ تیٖل متھان چھِ جسمس۔ سُہ چھُ واتان موٗلس موٗلس، یِتھ پٲٹھۍ تیٖل متھان چھِ کلس، یِتھے پٲٹھۍ چھُس آب رُمس رُمس متھُن، رُمس رُمس ترٛاوُن۔ آب چھُنہٕ زیادٕ خرچاوُن کینٛہہ، مگر کوٗشِش چھِ کرٕنۍ، أمِس گژھِ بعد دِل دیُن گوٲہی، اہن مےٚ آو ووت پرٛٮ۪تھ کُنہِ تانس، تیٖژ آب ہن چھِ ترٛاوٕنۍ۔ یہِ ترٛایہِ اَکُے لوٹہٕ، سُہ روزِ نٮ۪صٕف زیادٕ ہوٚکھُے، دَپہِ ہے مےٚ چھِ ترٛیٚیہِ لوٹہٕ خرچاوٕنۍ، ژورے لوٹہٕ، پانٛژے لوٹہٕ خرچ، تہِ چھُنہٕ کینٛہہ۔ یوٗتاہ أمِس دِل مطمئن گژھِ، مےٚ گوٚو تر پان، وۄنۍ گژھِ نہٕ فالتوٗ آب گژھُن، تَتھ چھُس گۄناہ، تَتھ چھُس حِساب۔ یۄس أمِس ضروٗرت لٔج، أمِس گوٚو تر پان، گوٚو نا تر پان؟ أمِس چھِ کَرٕنۍ کٲم، چھَلُن گۄڈٕ کَلہٕ۔ کَلہٕ چھوٚلُن نا، مٔژھٕن صابن کَلَس، کوٚرُن گۄڈٕ کَلہٕ صاف۔ گوٚو نا کَلہٕ صاف أمِس مُکمل؟ وۄنۍ چھُ أمِس ییٚمہِ پٮ۪ٹھ گردِنۍ پٮ۪ٹھ بۄن کُن چھَلُن، کوٗتاہ چھوٚل أمۍ کَلہٕ؟ چھوٚلُن نا؟ وۄنۍ چھُ أمِس گردِنۍ پٮ۪ٹھ بۄن کُن جسم چھَلُن۔ أمِس تُلُن آبہٕ جگ، گۄڈٕ ترٛاوُن دٔچھنہِ اَنٛدٕ، پَتہٕ تُلُن بیٛاکھ جگ، ترٛاوُن، پَتہٕ تُلُن بیٛاکھ جگ، ترٛاوُن۔ أمِس گژھِ یہِ اَکھ سایڈ تر گژھُن سورُے ہن۔ اَتہِ چھُ خاص خیال۔ یُس یہِ گۄز چھِ، ییٚتھَس یہِ سَنیٛار جگہ چھُ اَسہِ پٔتۍ کِنۍ، أتھی ریٖڑھ کی ہڈی نِش، اَتھ منٛز چھُنہٕ آب اَژان۔ یۄس یہِ نان چھِ ییٚتھَس زَدٕ ہن ییٚتھَس، اَتھ منٛز چھُنہٕ اَسہِ آب اَژان، یہِ چھُ روزان ہوٚکھُے۔ یُس یہِ ییٚتھَس چھُ بغل، یہِ چھُ گۄڈَے اَسہِ تر کَرٕنۍ۔ ییٚمہِ اَنٛدٕ ترٛےٚ لوٹہٕ، ییٚمہِ اَنٛدٕ ترٛےٚ لوٹہٕ۔ گوٚو نا تر پان؟ یِمَن جگہَن چھِ دِنۍ آبہٕ تھوٚم دٲرِتھ۔ یِم گژھن تر، بغل گژھن تر گژھٕنۍ۔ یِتھ پٲٹھۍ۔ گوٚو یہِ، یِم جگہ گژھن صاف، آب چیٚنۍ، یِم گژھن آب چھاوٕنۍ۔ کوٚٹھۍ کاژٕ گژھن آب چھاوٕنۍ، یِم گژھن آب چھاوٕنۍ، یِمن چھکُن آب۔ اگر یہِ جگہ ہوٚکھ روٗد تہٕ غسل آو نہٕ، فرض پھُٹ، فرض پھُٹ، غسل آو نہٕ، یہِ گوٚو نہٕ پاکٕے، یہِ گوٚو نہٕ پاکٕے۔ تُہۍ وٕچھِو کوتاہ آب چھِ أسۍ چھاوان۔ مٲلِش چھِ کران، تِتھ پٲٹھۍ چھِ آب مَلُن، یِتھ پٲٹھۍ مٲلِش چھِ أسۍ کران۔ آ، یِتھ پٲٹھۍ مٲلِش تیٖل، پَش دیُن، مےٚ ووٚن وۄنۍ تیٖل۔ کَژھن وَژھن۔ آ، یِتھ پٲٹھۍ أسۍ تیٖل مَتھان چھِ، یہِ گژھِ تَر گژھُن۔ أمۍ پول، اگر یہِ تَر گوٚو سٲری تان، رُمَس مَستہٕ، اگر سٕژِ ترٛمِس سُم جگہ روٗدُس ہوٚکھ، تیٚلہِ آو نہٕ أمِس غسل۔ اگر أمِس باسیو رُمَس رُمَس ووت مےٚ آب تہٕ أمۍ پول فرض تہٕ أمِس آو گۄڈٕنیُک فرض۔ کیٛاہ فرض آس؟ گۄڈٕنیُک فرض غسلَس منٛز آس، گۄڈٕنیُک فرض سٲرسٕے جسمَس ترٛووٕنۍ آب۔ تُجُن صابن، تُجُن صابن، مَسَن سٲرسٕے جسمَس یوٚت یوٚت تام أمِس اَتھٕ واتہِ، یِمَن بغلَن، یِمَن بغلَن، یِمَن بغلَن صاف کَرُن پان۔ یُس أمِس داغ واغ لاریومُت اوس اوٚتامَتھ، غسلِ جنابت ٲس أمِس فرض گٔمٕژ، یِم گژھن یِم جایہِ صاف گژھٕنۍ، پاک گژھِ گژھُن یہِ، مُکمل پاک، أمِس گژھِ دِل دیُن گوٲہی۔ غسل چھُنہٕ اَسہِ سیوٚد گژھان کینٛہہ، نہ چھُ اَسہِ وضوٗ گژھان سیوٚد، اَمہِ موٗجوٗب آس بہٕ یوٚتھَس۔ تہِ ہسا یہِ، أسۍ تہِ ہیٚچھو، تُہۍ تہِ ہیٚچھِو اِنشاءاللہ۔ تہِ ہسا یہِ کوٚر نا یہِ موٚژ صابن، ترٛوو وۄنۍ آب، لاسٹُک آب۔ کیٛاہ ترٛوو؟ لاسٹُک آب۔ أمِس چھُ اَمہِ آیہِ ترٛاوُن آب، لیہیار گژھِ نہٕ وۄنۍ أمِس جسمس پٮ۪ٹھ روزُن، لیہیار گژھِ نہٕ یَپٲرۍ روزُن صابنہِ ہُنٛد، یَپٲرۍ گژھِ نہٕ لیہیار روزُن، یَپٲرۍ گژھِ نہٕ یَتھ چھِ جٔژ وال آسان، یِمَن جگہن چھُ واتناوُن گۄڈَے آب، یہِ اَتھ جایہِ گژھِ نہٕ لیہیار روزُن۔ یَتھ منٛز چھِ ترٛاوٕنۍ أنٛگٕج، یہِ چھِ صاف کَرٕنۍ، اَتھ چھُ آب پھیوٚر ترٛاوُن، یہِ چھِ صاف کَرٕنۍ، لیہیار گژھِ نہٕ اَتھ جایہِ روزُن، یِمَن بغلن گژھِ نہٕ لیہیار روزُن، کوٚٹھۍ کاژَن گژھِ نہٕ لیہیار روزُن، کھورن گژھِ نہٕ لیہیار روزُن کینٛہہ۔ گۄڈٕنٮ۪تھ وَنہٕ بہٕ اَکھ کَتھ، غسلَس منٛز چھِ اَسہِ لاسٹَس گۄڈٕ تہِ چھَلٕنۍ کھور، وضوٗکۍ کھور، تِم چھِ فرض۔ لاسٹٕکۍ کھور چھِ مُستحب چھَلٕنۍ۔ کیٛازِ چھِ چھَلٕنۍ؟ یِژھ گَرِ اَسہِ آبہٕ لوٹہٕ ترٛوو، یہِ پیٚیہِ پَتھر، اَتہِ چھِ ٹٲلہٕ، ٹٲلو پٮ۪ٹھ وَژھ چھِکہٕ، تِم کھَسہِ یوٚت تام۔ کوٚت تام؟ یوٚت تام۔ اَتہِ پٮ۪ٹھ بۄن کُن چھِ أمِس لاسٹَس غسل مۄکلٲیِتھ ضروٗری چھَلُن، ضروٗری چھَلُن۔ کیٛازِ یُس یہِ آب مایع مُستعمل کھوٚت، أمِس کھَسہِ۔ اگر تَلہٕ ٹوٗل آسہِ، تیٚلہِ چھُنہٕ کھور چھَلٕنۍ۔ اگر گۄڈَے کھور چھَلُن۔ اگر تھوٚد ٹھوٗل اوس، تھوٚد ٹوٗل اوس، پَتہٕ ٲس چَپٕنۍ لٔگِتھ، باسیو أمِس مےٚ کھٔژ نہٕ چھِکھ کینٛہہ، کھَسان چھِ چھِکھ، کوتاہ احتیاط کَرِ اِنسان، چھِکھ چھِ کھَسان۔ کھور چھَلٕنۍ چھِ لاسٹَس ضروٗری۔ گوٚو یہِ ٹھیٖک؟ یِم چھِ مُستحب اَمہِ ساتہٕ۔ نہ چھِ یِم فرض، نہ چھِ یِم سۄنت۔ یِم چھِ مُستحب کھور چھَلٕنۍ، ثواب چھُس، کیٛازِ أمِس یِم چھِکہٕ کھَسہٕ، یِم چھِ اَسہِ چھَلنہِ ضروٗری۔ صابنہِ چھِکہٕ آسَس کھَسمَژ، مَل چھِکہٕ آسَس کھَسمَژ، یِم چھِ اَسہِ چھَلنہِ۔ ہُہ کیٛاہ چھُ وضوٗ کھور چھَلُن؟ فرض۔ غسلَس منٛز کیٛاہ ووٚن مےٚ، فرض کیٛاہ چھُ؟ سٲرسٕے جسمَس آب ترٛاوُن، پَتہٕ مَسُن صابن، ترٛووُن آب، گوٚو نا یہِ صاف؟ گوٚو نا یہِ صاف؟ یُس أمۍ وضوَس منٛز تہٕ غسلَس منٛزٕے وضوٗ کوٚر، اگر أمِس غسلِ جنابت فرض اوس گوٚمُت، کَتہِ تھٲیزیو خیال، اگر أمِس غسلِ جنابت فرض اوس گوٚمُت، أمِس چھِ اَمہِ وضوٗچ کۄلکَس تہٕ نَستہِ آب بَرُن فرض۔ مگر کَرٕنۍ چھِ اَکی لَٹہِ، وضوَس منٛزٕے یوت۔ پَتہٕ چھَنہٕ کَرٕنۍ أمِس آب فرض۔ أمۍ پٲلۍ دۄشوَے فرض۔ اَکھ پوٚرُن کۄلکَس تہِ آیہِ أمِس فرضَس منٛزٕے، وضوَس منٛز چھُ کۄلکَس کَرٕنۍ سۄنَت۔ مگر اگر أمِس غسل تہِ اوس کَرُن، تیٚلہِ آیہِ فرض۔ گوٚو اَکھ فرض، کٔژ آیہِ؟ اَکھ فرض۔ دوٚیمہِ لَٹہِ یُس گٔے أمۍ وضوَس منٛز نَستہِ آب بوٚر، گٔے زٕ فرض۔ یُس أمۍ سٲرسٕے جسمَس آب ترٛوو، گٔے ترٛےٚ فرض غسلَس منٛز۔ پٲلۍ أمۍ ترٛٮ۪شوَے، أمِس باسیو مےٚ گٔے ترٛٮ۪شوَے مُکمل، أمِس آو فرض، أمِس آو غسل۔ وۄنۍ ییٚلہِ أمِس لیہیار ختم گوٚو تہٕ أمِس آو غسل، أمِس آو غسل۔ لٲگۍ أمۍ وۄنۍ پَلو وَلو، لٲگۍ أمۍ وۄنۍ پَلو وَلو تہٕ گوٚو یہِ پاک، کوٚر یہِ خۄدایَن تہٕ نبیَن پاک۔ کیٛازِ أمۍ پٔرۍ سٲری سۄنَت، أمۍ پٔرۍ سٲری وٲجبات، أمۍ پٔرۍ سٲری فرض۔ وۄنۍ چھُ اَسہِ دیُن میتَس غسل۔ 5-10 مِنٹَن منٛز وَنہٕ بہٕ تہٕ تٔتھۍ سۭتۍ کَرو اختتام، کیٛازِ مےٚ چھُ گۄڈٕنیتھٕے اجازت دیُتمُت اِمام صٲبَن۔ بہٕ چھُس معذرت خواہ، اگر کٲنٛسہِ گوٚبٮ۪ر گژھِ، مےٚ دِیٖزیو معٲفی۔ کیٛازِ یہِ چھُ، یہِ ہسا یہِ، کٲنٛسہِ گژھِ نہٕ دِلَس رنٛج گژھُن، تیٚلہِ چھُ یَتھ مجلِس منٛز، رنٛج گژھِ نہٕ دِلَس منٛز گژھُن۔ وۄنۍ چھُ اَسہِ مَتہِ دیُن گوٚژھ۔ پانہٕ گٔے أسۍ پاک، پانہٕ گٔے نا أسۍ پاک، دِلَن دِژ نا گوٲہی، کَتھِ میٛانہِ تھٲیزیو خیال۔ وۄنۍ چھُ اَسہِ دیُن غسل میتَس۔ کیٛاہ چھُ دیُن؟ میتَس غسل۔ اَسہِ أنۍ سرٛان کوٚٹ، کیٛاہ أنۍ؟ سرٛان کوٚٹ۔ ہے، روٗزِو سا دوٗر دوٗر۔ دوٗر دوٗر روٗزِو۔ ترٛٲو اَسہِ سرٛان کوٚٹ۔ یہِ سنبھال۔ اچھا، ییٚمۍ سُنٛد بوزُن کِنہٕ یوکُن؟ یہِ تھٲیزیو تُہۍ یَتھ کُن۔ ییٚمۍ سُنٛد بوزُن۔ ترٛوو اَسہِ سرٛان کوٚٹ ییٚتھَس، بِلا تشبیٖہ، بِلا تشبیٖہ ترٛوو سرٛان کوٚٹ۔ سرٛان کوٚٹ ییٚلہِ اَسہِ ترٛوو، یہِ تہِ ترٛوو اَسہِ بِلا تشبیٖہ کمل سرٛان کوٚٹ۔ وۄنۍ چھِ اَسہِ اَتھ پٮ۪ٹھ میت بِچھاوٕنۍ۔ کیٛاہ چھِ بِچھاوٕنۍ؟ میت۔ میت ییٚلہِ اَسہِ بِچھوو، أمِس چھِ کَرٕنۍ کٲم، یہِ چھِ بِچھاوٕنۍ، أمِس چھِ کَرٕنۍ کھور قبلَس کُن۔ کوکُن؟ قبلَس کُن۔ کَلہٕ چھُ کَرُن ییٚمٮ۪ن آفتاب کھَسان چھُ۔ کَتھ آیا سَمجھ؟ بَس۔ ترٛوو میت ٹیبلَس پٮ۪ٹھ۔ سرٛان کوٚٹ۔